اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈِیَر سٹوٗڈنٛٹٕس، السلام علیکم پیارے بچو۔ یُس زَن میون یہِ، سون یہِ سبجَکٹ چھُ کشمیٖری، کلاس 7th چھُ، یُس یہِ اوترُک سبق اوس، أسۍ ٲسۍ ڈَلَس مُتعلِق کَتھ کَران، تہٕ کَرے اَسہِ تھوڑا بہت کینٛہہ سوال تہِ۔ آز چھِ اَتھ بٲقی سوال اَسہِ کَرٕنۍ۔ یُس زَن سوال نمبر 3 چھُ اَتھ منٛز، یہِ چھُ خانَن منٛز دِنہٕ آمٕتۍ لفظ رَلٲوِتھ بَنٲوِو معنی دار جُملہٕ۔ یُس یہِ خانہٕ چھُ، اَتھ منٛز چھِ کینٛہہ لفظ، یِم چھِ اَسہِ رَلاوٕنۍ تہٕ بَناوُن چھُ معنی دار جُملہٕ۔ تہٕ یُس زَن گۄڈٕنیُک جُملہٕ اَتھ منٛز بَنہِ، سُہ بَنہِ یِتھ کٔنۍ، مےٚ چھُ تھوٚومُت یہِ بَنٲیِتھ ییٚتَس، ڈَل چھُ کُل عالمَس منٛز ناماوار۔ دوٚیِم جُملہٕ بَنہِ اَتھ، ڈَل چھُ زبردست خطرَس منٛز۔ تہٕ ترٛیٚیِم جُملہٕ چھُ اَمیُک، ڈَل چھُ دۄہ کھۄتہٕ دۄہ شرٛۄکُن لَگان۔ تہٕ یِم چھِ اَمِکۍ ترٛےٚ معنی دار جُملہٕ۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ سوال نمبر 4۔ سوال نمبر 4 چھُ، ناوتَن چھِ واریاہ قٕسٕم، مِثال خاص ناوُت چھُ، عام ناوُت چھُ، جمٲژ ناوُت چھُ، عکٲسۍ ناوُت چھُ۔ مِثال خاص ناوٕتۍ گٔے، مِثال ڈاکٹر شیخ محمد اقبال چھُ، گُلمرگ چھُ خاص ناوُت، شاہ کۄل چھُ خاص ناوُت۔ عام ناوٕتۍ گٔے مِثال پٮ۪ن چھُ، کوٗر چھُ، لٔڑکہٕ چھُ، پیٛالہٕ چھُ، شہر، گام، یِم گٔے عام ناوٕتۍ۔ ترٛیٚیِم چھُ اَتھ منٛز جمٲژ ناوُت۔ جمٲژ ناوُت سُہ ناوُت یُس وٲحِد آسہِ، یُس وٲحِد آسہِ، مگر معنی نیرٮ۪س جمع ناوتیُک، چھُ تَتھ وَنان جمٲژ ناوُت آسان۔ مثلاً، ناوُت چھُ سُہ آسان وٲحِد، مگر معنی چھُس نیران جمع ناوتیُک۔ مثال، أسۍ چھِ وَنان پنٛگت، واریاہَن جاناوارَن ہٕنٛز جماعت، واریاہَن جاناوارَن ہٕنٛز جماعت۔ یا فوج چھُ واریاہَن سِپاہِیَن ہٕنٛز جماعت۔ یِتھَے کٔنۍ کھیُل گٔے واریاہَن چاروایَن ہٕنٛز جماعت۔ پَتہٕ چھِ وَنان، یِتھ پٲٹھۍ ؤنِو واریاہَن چیٖزَن یا نفرَن ہٕنٛز چھۄکھ چھِ جمٲژ ناوُت وَنان، چھۄکَن۔ یِمو جُملو منٛز چھِ اَسہِ ژارٕنۍ وۄنۍ جمٲژ ناوٕتۍ۔ کیٛاہ چھِ ژارٕنۍ؟ جمٲژ ناوٕتۍ۔ یہِ تہِ چھُ مےٚ تھوٚومُت ییٚتَس لیکھِتھ، یہِ چھُ کِتابہِ پٮ۪ٹھ تہِ بَنٲیِتھٕے۔ اَتھ منٛز چھِ اَسہِ یِوان گۄڈٕنٮ۪تھٕے، اَمہِ کِس مشرقَس منٛز چھِ بالَن ہٕنٛز تَگ۔ یُس زَن تَگ چھِ، یہِ چھِ جمٲژ ناوُت۔ پُلیٖس اوس ژوٗرَن لایان، تہٕ اَتھ منٛز جمٲژ ناوُت پُلیٖس۔ جب چھُ بالَس کھسان، اَتہِ چھِ جمٲژ ناوُت جب۔ سَب چھِ لٔجمٕژ، اَتہِ کُس چھُ؟ سَب چھِ جمٲژ ناوُت۔ اَمہِ پَتہٕ چھُ اَمیُک بیٛاکھ اَسہِ، اَمیُک بیٚیہِ پارٹ۔ اَمیُک بیٚیہِ پارٹ چھُ اَسہِ، عکٲسۍ ناوٕتۍ۔ عکٲسۍ ناوٕتۍ ناوٕ کِنۍ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوَتھ کَرٕنۍ۔ تِمَن چھِ عکٲسۍ ناوٕتۍ وَنان۔ مثلاً، ایٖماندٲری، چالٲکی، لول، بٮ۪مٲرۍ، پادشٲہی، یارٕز۔ یِمو جُملو منٛز تہِ یِتھَے کٔنۍ ژارُن تۄہہِ عکٲسۍ ناوُت۔ مثال، گۄڈٕنیُک چھُ، ڈَل چھُ مٲرۍ موٚنٛد سَر۔ ڈَل چھُ کٔشیٖرِ ہٕنٛز شوٗب۔ سٲنۍ باغ چھِ لوٗبوٕنۍ۔ یارٕز گژھِ نہٕ ژَٹٕنۍ۔ اَتہِ چھِ اَتھ یُس زَن گۄڈٕنیُک چھُ، ڈَل چھُ کٔشیٖرِ ہٕنٛز شوٗب۔ اَتہِ چھُ شوٗب عکٲسۍ ناوُت۔ یِتھَے کٔنۍ چھُ، ڈَل چھُ مٲرۍ موٚنٛد سَر۔ اَتہِ گوٚو مٲرۍ موٚنٛد چھُ عکٲسۍ ناوُت۔ سٲنۍ باغ چھِ لوٗبوٕنۍ۔ اَتہِ گوٚو لوٗبوٕنۍ عکٲسۍ ناوُت۔ یارٕز گژھِ نہٕ ژَٹٕنۍ۔ اَتہِ گوٚو عکٲسۍ ناوُت یارٕز۔ پَتہٕ چھِ اَتھ پوٗنٛژِم سوال، ڈَل کِتھ کٔنۍ ہٮ۪کون بچٲوِتھ؟ 10 جُملَن منٛز چھُ، ڈَل کِتھ کٔنۍ ہٮ۪کون بچٲوِتھ؟ 10 جُملَن منٛز لیکھِو جواب۔ 10 جُملہٕ چھِ أسۍ لیکھٕنۍ تِم تِتھ کٔنۍ، یَتھ منٛز أسۍ کیٛاہ ہٮ۪کو ؤنِتھ، ڈَل کِتھ کٔنۍ ہٮ۪کون أسۍ بچٲوِتھ۔ گۄڈٕنیُک جُملہٕ چھُ، اَسہِ پَزِ نہٕ ژھۄٹھ ڈَلَس منٛز دٲرِتھ دیُن۔ دوٚیِم، اَسہِ پَزِ نہٕ موم جام لِفاف ڈَلَس منٛز ترٛاوٕنۍ۔ اَسہِ پَزِ نہٕ ڈَلَس منٛز پۄتٕلۍ وارِ بَناونہِ۔ اَسہِ پَزِ نہٕ میٚژ ترٛٲوِتھ ڈَل پُروَنٕچ کوٗشِش کَرٕنۍ۔ اَسہِ پَزِ نہٕ ڈَلَس منٛز ٲبی کُلٮ۪ن وۄپدن دِنۍ۔ اَسہِ پَزِ نہٕ گَرو منٛز نیرَن وول بدرَو بول برٛاس ڈَلَس منٛز ترٛاوُن۔ اَسہِ پَزِ نہٕ ڈَلَس پاز، اَسہِ پَزِ ڈَلَس پاز کَرٕنۍ۔ ڈَلَس منٛز ناجٲیِز تعمیٖرات پَزَن ہٹاوٕنۍ۔ ڈَلَس منٛز گژھن واجنہِ پرٛٮ۪تھ کانٛہہ بدرو نٲلۍ پَزِ رُکاوٕنۍ۔ ڈَلٕچ اہمیت پَزِ پرٛٮ۪تھ کٲنٛسہِ سمجھاوٕنۍ، یُتھ پرٛٮ۪تھ کانٛہہ اَتھ قدر کَرِ۔